فرمووُن ہے حضرت رسول اکرم، ییٖتِس کالس ژٕ یپٲرۍ تہٕ ہۄپٲرۍ پھیرکھ، ژےٚ چھُے گرِ علاج، جِناتن ہُنٛد اثر آسہِ، شیطٲنی اثرات آسن، ہمزاد اثرات آسن، اور دیو تہٕ پٔرین ہٕنٛدۍ اثرات آسن۔ تۄہہِ چھا توجہ؟ سحرٕ گری ہٕنٛدۍ اثرات آسن، جودگری ہٕنٛدۍ اثرات آسن گرس منٛز۔ بکثرت کٔرِو تلاوت سورۃ البقرہ۔ یِم جِن کُنہِ گژھن نہٕ قابوس منٛز، یِم شیطان کُنہِ گژھن نہٕ قابوس منٛز، یِم جود تہٕ سحرٕ گژھن نہٕ کُنہِ جایہِ ختم، یِم گژھن تتھ گرس منٛز ختم ییٚتہِ تلاوت یی کرنہٕ سورۃ البقرہ۔ کم بچہِ ٲسۍ، کم ماجہِ آسہٕ۔ آز چھِ ماجہِ تہِ ڈُپلِکیٹٕے، بچہِ تہِ ڈُپلِکیٹٕے۔ وۄنۍ چھِ کران دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، ییٚلہِ نہٕ بچہِ بنیو کٲنٛسہِ، کوٚرُکھ IVF۔ تتھ IVFس چھِ بیٛاکھ تہِ بلایا اکھ، طوفان اکھ، سُہ چھُ یِوان بیٚیہِ سُنٛد مٹیٖریل تتھ منٛز استعمال کرنہٕ۔ سُہ چھُ عٲنہِ نجس، ناپاک تہٕ زِنا کھۄتہٕ تہِ زیادٕ سنگین۔ یہِ کیٛازِ چھُ مُنکِر گژھان خۄداے سٕنٛدِس آسنس؟ ییٚلہِ کٲنٛسہِ اولاد دِیہِ، دَپُن گژھِ الحمدللہ۔ ییٚلہِ نہٕ دِیہِ، توتہِ گژھِ پَرُن الحمدللہ۔ ژےٚ کیٛاہ پتہ چھے؟ زانن وول چھُ ذاتِ پاکہِ۔ مت آس تہٕ یِم خۄداے سٕنٛدِس قانوٗنس تہٕ قُدرتس برٛونٛہہ پکنٕچ کوٗشِش کران، مُنکِر مت گژھ۔ لچھِ بوٚد رۄپیہِ چھِ وٕنکٮ۪ن سانہِ کورِ ماجہِ بیٚنہِ لاگان، اور تَمہِ پتہٕ چھِ بچِچ کوٗشِش کران، بچہِ گوٚژھ بنُن۔ ژےٚ چھا پتہ تٔمِس سُہ بچہِ کتھ چھُس پتہٕ بنان؟ سُہ چھُ ولدِ زِنا کھۄتہٕ تہِ زیادٕ بدتر، چھا؟ اس لیے ییٚلہِ ژٕ خۄدایس پٮ۪ٹھ بھروسہٕ کرکھ تہٕ منٛگہس، اگر دیُتنَے، تیٚلہِ گوٚو بار بار کرُن الحمدللہ۔ اگر نہٕ دی تہِ کٲنٛسہِ، تٔمِس تہِ پزِ بار بار کرُن۔ اگر کٲنٛسہِ دی اولاد، سُہ اولاد بنٮ۪س پگاہ ڈاکوٗ، سُہ بنہِ بے ایمان، سُہ کرِ ژوٗرٕ، سُہ کرِ اسلامس خلاف کانٛہہ سفارٕے، کینٛہہ تہِ۔ یہِ کیٛاہ أمِس پَے؟ مےٚ کیٛاہ نیرِ اَمہِ شِکمہٕ منٛز؟ مےٚ کُس زہر نیرِ اَمہِ شِکمہٕ منٛز؟ منٛگُن چھُ ضروٗری خۄدایس پننِس وحدہ لا شریٖکس، تتھ چھُنہٕ شک۔ یِم تمام دٔسۍ چھِ خۄدایہِ وسیٖلہٕ انٕنۍ، یہِ چھُ سون عقیٖدٕ۔ مگر پتہٕ ییٚلہِ نہٕ دِیہِ امہِ پتہٕ تہِ کِہیٖنۍ، پتہٕ گژھِ تھم، خاموش، چھوڑو اللہ کے حال پر۔ دوٚپنَے، الحمد، قل هو اللہ، بیٚیہِ التحیات، پالکھے مالہِ تی چھُے۔ قرآنس یاتو، تُہۍ تہِ ٲسِو نہٕ سۭتۍ سۭتۍ پران۔ نتہٕ شیطانن پریو کوٗتو، نتہٕ شیطانن۔ گوس پٔترن سگ تَے موٗلن درٛوتو۔ کوتاہ بوٚڑ عٲلِم اوس شیطان۔ تٔمِس ہیوٗ عٲلِم اوس نہٕ، مگر حٲصِل گوٚژھا کینٛہہ؟ توے گژھِ تھاوُن خیال علوم ظاہرس سۭتۍ سۭتۍ علم باطنُک۔ تمِچ تربیت چھِ گژھان اہلِ دِلن نِش۔ کمن نِش؟ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، لا وزير له، لا معين له، لا مثال له، ليس له ضد ولا ند ولا شبه ولا شريك. ونشهد أن سيدنا ونبينا ومولانا ومولانا وملجأنا ومأوانا محمدا عبده ورسوله، شفيع المذنبين، أنيس الغريبين، رحمة للعالمين، روضة العاشقين، مراد المشتاقين، شمس العارفين، سراج السالكين، مصباح المقربين، محب الفقراء والغرباء والمساكين، سيد الثقلين، نبي الحرمين، إمام القبلتين، وسيلتنا في الدارين، صاحب قاب قوسين، محبوب رب المشرقين ورب المغربين، جد الحسن والحسين، مولانا ومولى الثقلين أبي القاسم محمد بن عبد الله، نور من نور الله، نور من نور، نور من نور، نور من نور الله، نور من نور، نور من نور الله، نور من نور، نور من نور الله، نور من، يا أيها المشتاقون بنور جماله، صلوا عليه وآله وصحابه وسلموا تسليما. اللهم صل وسلم على ومولانا محمد ومولانا محمد. اللهم صل وسلم على سيدنا وعلى آل أمۍ چانہِ نوٗرِ مطلقن دیُت جلوٕ در دل آشکار۔ پرزلٲوِنو حضرت حقن کیٛاہ نازنیٖن۔ اللہ ومولانا محمد وعلى آله ومولانا۔ چھِم اشکہٕ نارن کٔرمٕتۍ جگرس کبابین۔ چھُم مےٚ تمنا کیٛاہ سنا وُچھٕ ہا بخوابٕے ناز۔ اللهم ومولانا محمد وعلى آله۔ صلاة تنجينا بها۔ وتقضي لنا بها جميع وتطهرنا بها من جميع وترفعنا بها أعلى وتبلغنا بها أقصى الغايات في الحياة وبعد، إنك على كل شيء قدير. اللهم يا قاضي الحاجات، يا دافع البليات، يا قاضي المهمات، يا شافي الأمراض، يا حلال المشكلات، ارحم حالنا وارحم عيالنا. يا مجيب الدعوات، أجب دعوتنا برحمتك يا. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على حبيبه سيد الأنبياء والمرسلين. صلاة وسلاما عليك يا رسول الله وعلى آلك وصحابك يا سيدي يا حبيب الله. أما بعد، قال تبارك وتعالى في القرآن الكريم والفرقان الحميد. بسم الله الرحمن الرحيم. وقال لهم نبيهم إن آية ملكه أن يأتيكم التابوت فيه سكينة من ربكم وبقية مما ترك آل موسى، مما ترك آل موسى وآل هارون تحمله الملائكة، إن في ذلك لآية لكم إن كنتم مؤمنين. اللهم اجعل القرآن العظيم ربيع لقلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا، وتقبل منا إنك أنت السميع العليم. سید مدینُک سردار، دیٖنُک سید مدینُک سردار، دیٖنُک ملکِ یقینُک ژٕے حض شہنشاہ، ملکِ آے ییٚمہِ سانہِ سیٖنُک ژٕے حض شہنشاہ، آے ییٚمہِ سانہِ دیٖنُک ژٕے حض شہنشاہ۔ اللہ اللہ سٲری، اللہ اللہ، اللہ اللہ، اللہ اللہ۔ دوٚپُس ساعت بہ ساعت چٲنی اطاعت، ساعت بہ ساعت۔ کٔر اطاعت، تٔمی مون مولا، ییٚمۍ کٔر اطاعت، تٔمۍ زون مولا۔ اللہ، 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 اللہ۔ سوز چھُم مےٚ سیٖنس، گژھٕ ہا مدیٖنس۔ سوز چھُم مےٚ سیٖنس، تتہِ نازنیٖنس ونٛدٕ ہا جگر، ژے نازنیٖنس۔ اللہ، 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 اللہ۔ اے گنجِ رحمت، چھُس چون اُمت، اے گنجِ چھم چٲنۍ مِنت، یہِ نہٕ ترٛاو ہم، چھم چٲنۍ ہمت۔ اللہ، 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 اللہ۔ دربارِ عالی، دربارِ عالی، أسۍ نیرو نہٕ خٲلی، نیرو نہٕ خٲلی، انشاء، أسۍ نیرو نہٕ خٲلی۔ سٲری ؤنِو یا رسول اللہ۔ نیرو نہٕ خٲلی، أسۍ نیرو نہٕ خٲلی۔ اللہ، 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 اللہ۔ أسۍ چھِ انتظارس ژےٚ تاج، أسۍ چھِ انتظارس ژےٚ تاجدارس، ژےٚ غمخوارس، ژےٚ تاجدارس، ژےٚ غم۔ کیٛاہ بیمارس خبرا، اسہِ بیمارن۔ سٲری ؤنِو یا حیات النبی۔ اسہِ بیمارن، از بیمارن، سانٮ۪ن بیمارن۔ بہٕ چھُس خبرا ہیٚیِو نا، نظرا دِیِو، خبرا ہیٚیِو نا، خبرا ہیٚیِو نا، نظرا۔ اللہ، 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 اللہ۔ ؤنِو سید مدینُک، آ سید مدینُک، آ ملکِ یقینُک، ملکِ یقینُک۔ اللہ، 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 اللہ۔ الله لا إله إلا الله۔ سٲری حمد، سٲری ثنا، سٲری شکر ژےٚ ذاتِ ذوالجلالس کُن۔ لم یزل ذاتِ پاکہِ۔ ؤنِو لا شریک خدا۔ ؤنِو وحدہ۔ سٲری ؤنِو وحدہ۔ شریک آسنہٕ نِش منزہ تہٕ پاک۔ دائما بلا فنا، قائما بلا زوال، مدبرا بلا، سهل علينا۔ سٲری دٲدۍ، سارے پریشٲنی۔ پروردگار، مےٚ تہٕ حٲضِر یتھ جماعتس، آمیٖن کرن والٮ۪ن، دعا منگن والٮ۪ن، بکمال امیدوٲری تُلِو اتھٕ، سہل علینا وعلی والدینا۔ دٔپِس، یا اللہ، اسہِ کر آزاد پرٛٮ۪تھ غمہٕ نِش، پریشٲنی، دادیو نِش، ہمو غمو نِش۔ پروردگار، یہِ سٲرٕے مجلس کر۔ سہل علینا وعلی والدینا۔ دٔپِس، یا اللہ، از کاس سٲری دٲدۍ، سٲری غم، سارے پریشٲنی، سارے فکر، پروردگار، مےٚ تہٕ حٲضِر یتھ جماعتس، بپاسِ پیغمبر آخر الزمان احمد مجتبیٰ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بے شمار درود سلام ٲسِن عظمت وٲلِس پیغمبرس، سٲنِس سردارس، سٲنِس غمخارس، یِہُنٛد نامِ مقدس چھُ محمد مصطفیٰ، شافیع محشر، ساقی کوثر، شہنشاہ دو عالم، فخر موجودات، سرور کائنات صلی اللہ علیہ۔ بیٚیہِ ٲسِن بے شمار سلام و تحسین تہنٛدٮ۪ن یارن، صحابہ کبارن، تابعینن، تبع تابعینن، علماء عاملینن، اولیاء کاملینن، رضوان اللہ تعالیٰ علیہم۔ حاضرین کرام، یتھ مقدس أزکِس دۄہس پٮ۪ٹھ، جمعہس پٮ۪ٹھ، کوٚر مےٚ یہِ آیہِ کریم تلاوت، یتھ آیہِ کریمس نسبت بہٕ انشاءاللہ خطبس اندر بیان کرٕ، ؤنِو انشاءاللہ۔ چونکہ تۄہہِ چھو خبر کہِ آز چھُ ماہ صفر المظفر، موسم بہارُک رٮ۪تھ چھُ، اور یتھ رٮ۪تس منٛز چھِ تمام خداے سٕنٛدۍ بندٕ سیر و تفریح خٲطرٕ میوٕ باغاتن کُن گژھان، فصلس کُن گژھان۔ اس لیے چھُ سارنٕے آسان آز دِل خۄش۔ اسہِ تہِ تھٲوِن اللہ تعالیٰ دِل خۄش۔ اور یتھ رٮ۪تس منٛز چھِ بے شمار مقتدر اولیاء کاملینن ہٕنٛدۍ عرائس مبارک، برس مبارک۔ یِمو منٛز خاص چھِ کینٛہہ تۄہہِ یاد، حضرت بابا داؤد خاکی رحمۃ اللہ علیہ، یِم خلیفہ ٲسۍ حضرت سلطان بحر و بر، سلطان شیخ حمزہ مخدومی رحمۃ اللہ تعالیٰ علیہ۔ 3 صفر المظفرٕے چھُ گژھان شروع یِہُنٛد دۄہ۔ اَتہِ پٮ۪ٹھ چھِ پتہٕ سٲرسٕے رٮ۪تس بٔڑۍ دۄہی بٔڑۍ دۄہ۔ اور حضرت شیخ بہاؤالدین زکریا ملتانی، تِہُنٛد عرس مبارک تہِ چھُ ماہِ صفرس اندرٕے۔ سید قمر الدین صاحب قادری، یِم زن سالورہ گاندربل چھُ، تِہُنٛد عرس مبارک تہِ اوس اوترٕ۔ حضرت یعقوب دار ولی، تِہُنٛد عرس مبارک، سازگری پورِ چھُ تِہُنٛد آستان۔ یِتھے پٲٹھۍ چھِ بڑیو اولیاء منٛز حضرت شیخ نجم الدین کبریٰ رحمۃ اللہ علیہ، یِہُنٛد 17 صفر المظفر اوس عرس مبارک۔ اور وۄنۍ چھُ اَسہِ الحمدللہ یِنہٕ وٲلِس یَتھ ہفتس منٛز عرس مبارک حضرت محبوب العالم سلطان العارفین سلطان بحر و بر حضرت شیخ حمزہ مخدومی کشمیری رحمۃ اللہ تعالیٰ علیہ۔ 24مہِ چھُ سُہ اور 25مہِ چھُ پتہٕ مجدد دین و ملت حضرت اعلیٰ حضرت امام احمد رضا خان فاضل بریلوی رحمۃ اللہ علیہ ہُنٛد عرس مبارک۔ یِہنٛدِ أسۍ مرہون منت چھِ۔ اور امہِ پتہٕ چھُ 29مہِ تاریخ یِوان ماہِ صفرس منٛز حضرت امام ربانی مجدد الف ثانی حضرت شیخ احمد فاروقی سرہندی، پنجابس منٛز، سرہند شریفس منٛز، بڑٕ تھدِ پایِک مجدد اور الف ثانی یِمن لقب چھُ۔ امہِ پتہٕ چھُ 29مہِ تاریخ حضرت امام حسن مجتبیٰ رضی اللہ تعالیٰ عنہ عرس مبارک۔ اور أتھۍ 29مِس تاریخس منٛز چھُ حضرت امام موسیٰ علی رضا مشہد شریفس منٛز یِہُنٛد تہِ عرس مبارک۔ اور 29مہِ چھُ سید پیر مہر علی شاہ گلوڈوی، یہِ گولڈی شریفس اندر، گولڈا شریف پاکستانس منٛز۔ غرض، ماہِ صفرس منٛز تہِ چھِ بے شمار اولیاء کاملین ہٕنٛدۍ عرائس۔ تہٕ أسۍ چھِ الحمدللہ ولی کاملینن ہٕنٛدۍ پیروکار، تِہنٛدۍ عقیدت مند چھِنا؟ اور اَسہِ چھِ یژھ تہٕ پژھ تِہنٛز۔ أسۍ چھِ ذوق و شوق سان یِمن دربارن منٛز گٔژھِتھ فیض برکت حٲصِل کران۔ أتھۍ مناسبتس منٛز تُہنٛدِ خٲطرٕ اکھ نوٚو جنوٗن، اکھ نوٚو ذہن تعمیٖر کرنہٕ خٲطرٕ، اکھ نوٚو جلا تُہنٛدٮ۪ن دِلن منٛز بخشنہٕ خٲطرٕ کوٚر مےٚ یہِ آیہِ کریم ییٚتنس بڑٕ تبرکن تلاوت۔ ؤنِو انشاءاللہ۔ تُہۍ تھٲیِو یاد، یہِ آیہِ کریم کیٛاہ چھُ تۄہہِ دِوان توجہ۔ قرآن مجیدُک پرٛٮ۪تھ کانٛہہ آیہِ کریم چھُ سانہِ خٲطرٕ نصیحت، سانہِ خٲطرٕ ہدایت، چھُنا؟ یتھ منٛز لچھِ بٔدۍ تہٕ کرور بٔدۍ معنی، مفاہیم تہٕ سر تہٕ اسرار چھِ جمع۔ یہِ چھُ قرآن مجیدس صفت، معجزاتی کتاب۔ سورہ بقرہ، ؤنِو۔ سارنٕے چھِ پتہ، قرآن مجیدُک گۄڈٕنیُک سورہ شریف چھُ سورۃ ال، ؤنِو سٲری، سورۃ البقرہ، سورۃ البقرہ۔ یہِ چھُ قرآن مجید کیو سورہ شریفو منٛز ساروی کھۄتہٕ بوٚڑ سورہ شریف۔ ساروی کھۄتہٕ۔ یہِ چھُ گوٚمُت مگر نٲزِل مدینہ منورس منٛز۔ کتہِ گوٚو نٲزِل؟ ہجرت ییٚلہِ کٔر رسول کریم۔ قرآن مجیدٕکۍ کینٛہہ سورہ شریف گٔے خاص مکہ شریفس منٛز نٲزِل۔ اور گۄڈٕنیُک سورہ شریف گوٚو سورہ الاقرا، اقرا باسم ربک الذی خلق۔ یِہوٚے گوٚو غارِ حراہس اندر نٲزِل، اتی پٮ۪ٹھ گوٚو قرآن شروع۔ پتہٕ ییٖتِس کالس مکہ شریفس منٛز تشریف اوس رسول اکرمن ہُنٛد، توٚتام یِم سورہ شریف تتہِ نٲزِل گٔے، تِمن سارنٕے چھِ ونان مکی۔ کیٛاہ چھِکھ ونان؟ پتہٕ ییٚلہِ مدینس کُن ہجرت کٔر حضرت رسول اکرم، یِم تتہِ گٔے سورہ شریفہ نٲزِل، تِمن چھِ ونان مدنی۔ تِموٕے منٛز چھُ سورۃ ال، گوٚوا مُشِتھ؟ سورہ بقرہ۔ سورہ البقرہ چھُ 286 آیت۔ کۭتیاہ؟ یوٗت بوٚڑ سورہ شریف چھُنہٕ قرآن شریفس منٛز۔ یہِ چھُ امہِ پتہٕ، یُس امہِ پتہٕ ؤسِتھ سورہ چھُ دوٚیِم نمبرس پٮ۪ٹھ، سُہ چھُ آلِ عمران۔ سُہ چھُ سورۃ آلِ، تتھ چھِ 200 آیت۔ مگر ساروی کھۄتہٕ بوٚڑ سورہ شریف چھُ، کۭتیاہ آیات چھِس؟ 286 آیت چھِ اتھ منٛز جمع۔ اتھ اندر چھِ 6081 کلمات۔ کتھ سورہ شریف؟ کلمات۔ 6081 کلمات۔ اتھ منٛز چھِ 20,000 کھۄتہٕ زیادٕ، 25,000 تقریباً حروف شریف جمع۔ کتھ منٛز؟ تۄہہِ تھوٚوا یاد؟ سورہ بقرس منٛز چھِ بے شمار موضوعات، کیازِ ڈاین سپارن پٮ۪ٹھ چھُ سورۃ البقرہ۔ اَمِکۍ کینٛہہ تعریف چھِ مےٚ اَمہِ برونٛہہ تہِ کٔرمٕتۍ، مگر تھوڑا اشارٕ دِمہٕ بہٕ قرآن مجید کِس یتھ تعظیمس منٛز۔ حضرت ثابت رضی اللہ تعالیٰ بن قیس شماس، بڑِ تھدِ پایُک صحابہٕ صٲب، کٔرِو رضی اللہ تعالیٰ۔ أمۍ سٕنٛدِس گرس نسبت کٔر ذِکر اکہِ دۄہ أکۍ صاحبن۔ یہِ آو در دربارِ محمد عربی۔ دوٚپُن، بہٕ حض درٛاس راتھ کیُتھ فلٲنۍ سٕنٛدِ گرِ کِنۍ، اتہِ وُچھ مےٚ سٲرسٕے گرس منٛز زوٗل، روشنی روشنی۔ ییٚلہِ بوٗز حضرت رسول اکرم، فرمووس، معلوم کر ثابت بن قیس شماسس نِش، تِمو ما آسہِ از راتھ کیُتھ کوٚرمُت تلاوت سورۃ البقرہ؟ یتھ گرس منٛز انہِ گٹہٕ آسن، ؤنِو، یتھ گرس منٛز کفرچہِ، شرکچہِ، بدعتن ہٕنٛز، گمرٲہی ہٕنٛز، یتھ گرس منٛز بے وضو آسن، یتھ گرس منٛز لڑایہِ تہٕ جھگڑٕ کرن وٲلۍ آسن، یتھ گرس منٛز انتشار آسہِ، یتھ گرس منٛز نہٕ امن آسہِ، فرمووُکھ، اگر تتھ گرس روشنی چھِ ضروٗرت، امن چھُ ضروٗرت، خوشحالی چھِ ضروٗرت، تِم کٔرِن بار بار تلاوت سورۃ البقرہ۔ یہِ فرموو حضرت رسول اکرم۔ وۄنۍ کوتاہ چھُ یہِ سورہ شریف سانہِ خٲطرٕ علاج؟ تُہۍ چھِو بار بار گژھان درویشن تہِ، متٮ۪ن تہِ، پیٖرن تہِ، گٔژھِو، سوٗنٛچِتھ سمجھِتھ گژھِ گژھُن۔ سوٗنٛچِتھ سمجھِتھ گژھِ، کتھ سمجھوا؟ مگر فرمووُن حضرت رسول اکرم، ییٖتِس کالس ژٕ یپٲرۍ تہٕ ہۄپٲرۍ پھیرکھ، ژےٚ چھُے گرِ علاج، جناتن ہُنٛد اثر آسہِ، شیطٲنی اثرات آسن، ہمزاد اثرات آسن، اور دیو تہٕ پٔرین ہٕنٛدۍ اثرات آسن۔ تۄہہِ چھا توجہ؟ سحرٕ گری ہٕنٛدۍ اثرات آسن، جودگری ہٕنٛدۍ اثرات آسن گرس منٛز۔ بکثرت کٔرِو تلاوت سورۃ البقرہ۔ یِم جِن کُنہِ گژھن نہٕ قابوس منٛز، یِم شیطان کُنہِ گژھن نہٕ قابوس منٛز، یِم جود تہٕ سحرٕ گژھن نہٕ کُنہِ جایہِ ختم، یِم گژھن تتھ گرس منٛز ختم ییٚتہِ تلاوت یی کرنہٕ سورۃ البقرہ۔ اگر کٲنٛسہِ تہِ پوٚرمُت آسہِ گرِ، تٔمِس گژھِ وَنُن، گوٚبرا یا کوٗری، پۄتھ سورۃ البقرہ کر تلاوت۔ فرماوُکھ، سورۃ البقرہ چھُ، بقرہ چھِ وَنان گٲو جانورو منٛز۔ یہِ کیٛازِ چھُ سورۃ البقرہ؟ بعض علماء چھِ لیکھان، یہِ نہ سا گژھِ نہٕ وَنُن سورۃ البقرہ، بلکہِ گژھِ وَنُن، یَتھ سورہ شریفس منٛز چھِ گٲو ہٕنٛز ذِکر۔ تۄہہِ بوٗزوا؟ فِکرِ تٔرٕو؟ سورہ بقرہ گژھِ نہٕ ڈائریکٹ وَنُن، کیٛازِ قرآن مجیدٕچ عظمت چھِ سٮ۪ٹھاہ تھٔز۔ علماء چھِنہٕ تہِ سٲری مانان کینٛہہ۔ دَپُن گژھِ، یہِ سورہ شریف یُس سا چھُ، یَتھ منٛز چھِ کٔمۍ سٕنٛز ذِکر؟ ییٚلہِ سۄ گاو، تۄہہِ بوٗزوٕ، اَمہِ برونٛہہ تہِ مارنہٕ آیہِ، بہرحال، پتہٕ گٔے معلوٗمات حضرت موسیٰ سٕنٛدِس بنی اسرائیل قومس منٛز تٔمِس قٲتلہٕ سٕنٛز۔ اَوَے تٔتھۍ پٮ۪ٹھ چھُ آمُت، سُہ واریاہ بوٚڑ واقعہ، تٔتھۍ پٮ۪ٹھ چھُ آمُت یہِ سورہ شریفس ناو تھاونہٕ سورۃ البقرہ۔ اور اتھ سورۃ البقرس نسبت بوٗزِو، اتھ سورۃ البقرُک تعارُف چھُس بہٕ تۄہہِ دِوان۔ فرمووُکھ، اتھ سورہ شریفس اندر چھِ 1000 امر۔ آو نہٕ سمجھ؟ 1000 حُکم، ؤنِو 1000، یِم عملاوٕنۍ چھِ۔ 1000 نہی، یِم ترٛاوٕنۍ چھِ۔ 1000 چھِ اتھ منٛز امر، یہِ زن تٲکیٖد چھُ کرنُک۔ 1000 چھِ نہی، یِم ترٛاونُک حُکم چھُ۔ 1000 چھِ خبر، کتھ منٛز؟ اتھ سورہ شریفس۔ گٔے 3000 نۄقطہٕ چھِ جمع کتھ سورہ شریفس؟ وۄنۍ ییٚلہِ ژٕ سورہ بقرہٕے پرکھ، امہِ نٮ۪بر نیرکھٕے نہٕ ژٕ، سورُے نیری امی منٛز۔ کمہِ منٛز؟ جوانو، پٔرِو قرآن۔ قرآن چھو سۄ عظیٖم کِتاب، ییٚمہِ سۭتۍ دِلچٮ۪ن أچھن یِیو گاش۔ اتھ سورہ شریفس منٛز، نوجوان تھاون یاد، کتھ سورہ شریفس؟ اتھ منٛز کیٛاہ کیٛاہ چھُ بیان آمُت کرنہٕ؟ انفرٲدی تہٕ اجتمٲعی، ؤنِو، انفرٲدی نظامات، نظام حیات۔ سورہ بقرس منٛز چھُ اجتمٲعی تہِ تہٕ انفرٲدی تہِ نظام حیاتٕچ ذِکر۔ مےٚ کِتھ کٔنۍ چھِ تنہٲیی منٛز زندگی گُزارٕنۍ، تَمِچ ذِکر چھِ کَتھ منٛز؟ مےٚ کِتھ کٔنۍ چھِ اجتمٲعی صوٗرتس منٛز زندگی گُزارٕنۍ، تَمِچ ذِکر چھِ کَتھ منٛز؟ سورہ بقرس منٛز چھُ عبادات، سیاسات، سیاست یتھ ونان چھِ، معاشیات، اقتصادیات، عمرانیات، امہِ کٮ۪ن موضوعاتن آمُت پوٗرٕ وضاحت کرنہٕ۔ یہِ گژھِ تیٚلہِ اَسہِ معلوٗم، ییٚلہِ سورہ بقرہ پرنس وۄستاد آسہِ، پرنایہِ۔ سورہ بقرہ اندر چھِ تِم موضوعات یتھ منٛز اعتقادیات چھِ، اخلاقیات کٮ۪ن بے شمار واقعاتن ہٕنٛز ذِکر چھِ کتھ سورہ شریفس؟ اتھ سورہ شریفس منٛز چھِ توحیدٕچ ذِکر۔ ؤنِو کیٛاہ؟ وحدانیت کیٛاہ گوٚو؟ واجب الوجود کیٛاہ گوٚو؟ وحدت الوجود کیٛاہ گوٚو؟ شہوٗد کیٛاہ گوٚو؟ یِم سٲری چیٖز چھِ آمٕتۍ ذِکر کرنہٕ کتھ منٛز؟ کۭژاہ چھے ژےٚ ضروٗرت سورہ بقرہ پرنٕچ؟ ان پڑھ آسن دپان، کاش اسہِ آسہِ ہا زندگی منٛز یہِ پوٚرمُت۔ وۄنۍ اگر نہٕ تُہۍ ہیٚکِو پٔرِتھ، قرآن ہیٚکِو نہٕ، توتہِ گژھِ گرِ پرن وول آسہِ، تٔمِس گژھِ وَنُن، تَلہ اَسہِ بوزناو اَمیُک معنی۔ مرحبا، اَسہِ بوزناو اَمیُک۔ بہٕ چھُس موضوعاتن ہُنٛد ذِکر کران۔ اتھ سورہ شریفس منٛز چھِ تمام پیغمبرن پٮ۪ٹھ ایمان اننٕچ ذِکر، تمام آسمٲنی کتابن ہٕنٛز ذِکر تہٕ تِمن پٮ۪ٹھ ایمان اننٕچ ذِکر۔ اتھ سورہ شریفس منٛز چھُ جزا و سزہٕچ ذِکر، اعمال صالحہ، اتھ منٛز چھِ نماز ہٕنٛز ذِکر تہٕ نماز قٲیِم کرنٕچ ذِکر۔ اتھ منٛز چھُ زکوٰۃ چہِ ادائیگی ہٕنٛز ذِکر۔ کتھ منٛز؟ یہِ ژےٚ ضروٗرت چھُے، توے ووٚن مےٚ نظام حیاتٕچ ذِکر۔ اتھ منٛز چھِ عبادات، معاملات، یِم سٲری ذِکر چھِ۔ تحویٖلِ قبلہ، یُس قبلہٕ تبدیٖل کرناو، ماہِ رمضان چہِ روزدٲری ہٕنٛز فرضیت، حج بیت اللہ، جہادُک اعلان، جہاد فی سبیل اللہ، انفاق فی سبیل اللہ، خداے سٕنٛزِ وتہِ منٛز خیرات کرُن۔ کتھ منٛز چھِ ذِکر؟ کۭتیاہ موضوعات؟ گوٚو نظام حیات، نظام زندگی ہُنٛد خاکہٕ اگر چھُ سورُے، سُہ کتھ منٛز چھُ جمع؟ توے ٲسۍ صاحبِ علم سورہ بقرہ بار بار پران، سمجھان، پتہٕ تری ژےٚ باقٕے قرآن فکرِ۔ اتھ منٛز چھے مٲلِس تہٕ ماجہِ ہٕنٛز ذِکر، تِہنٛدۍ حقوٗق، قرابت دارن ہٕنٛز ذِکر۔ کٔژ گٔے؟ اتھ منٛز چھے زکوٰۃٕچ ذِکر، صدقات تہٕ زکوٰۃُک مصارف، یعنی کمن کمن چھُ اَسہِ صدقہٕ دیُن، کمن چھُ زکوٰۃ دیُن۔ یہِ کتھ منٛز چھِ ذِکر؟ اور کٕہٕنٛز کفالت چھِ مٹہِ اَسہِ؟ عائلی زندگی کیٛاہ گٔے، اجتماعی زندگی کیٛاہ گٔے، تَمِکۍ اصوٗل، نکاح کیٛاہ گوٚو، طلاق کیٛاہ گوٚو، رضاع کیٛاہ گوٚو، عدت کیٛاہ گوٚو، ایلا کیٛاہ گوٚو، یِم سٲری چیٖز چھِ کتھ منٛز؟ گوٚو نا نظام حیات؟ چھُیا؟ بہٕ چھُس اَمہِ سۭتۍ وضاحت کران، سورہ بقرہ چھُ اَوَے ڈاین سپارن پٮ۪ٹھ، اَوَے چھُ یوٗتاہ بوٚڑ سورہ شریف۔ اَتھ منٛز چھِ سٲری سانہِ زندگی ہٕنٛدۍ اصوٗل آمٕتۍ بیان۔ اَتھ منٛز چھِ قسم کھٮ۪نٕکۍ، کانٛہہ قسم کھیٚیہِ، تَمِکۍ معاملات، اَمِکۍ مسٲیِل، جادوگری ہٕنٛدۍ حل، قتلِ ناحقٕچ ممانعت، اور قٲتلس پٮ۪ٹھ قصاص وٲجِب کرُن، ناجٲیز طریٖقو منٛز لوٗکن ہُنٛد مال کھٮ۪نٕچ ذِکر اور اَمِچ ممانعت، شرابٕچ ذِکر، زارٕچ ذِکر، سوٗدٕچ ذِکر۔ کتھ منٛز؟ ایامِ حیض، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن رٮ۪تہٕ کہِ تکلیٖفٕچ ذِکر، یتھ درمیان ہیٚکہِ نہٕ خاندار پننہِ خاندارنہِ سۭتۍ مباشرت کٔرِتھ اور جُرمِ عظیٖم چھُس۔ تہٕ مزید بے شمار مسٲیِل چھِ جمع کتھ منٛز؟ وۄنۍ کوتاہ چھُ ضروٗری سورہ بقرہ پرُن؟ اوے چھُ علماہن ہٕنٛز ضروٗرت آسان۔ علماہن برونٛہہ کُن گژھُن تہٕ مسلہٕ ہیٚچھِنۍ۔ ییٖتۍ مسٲیلات کٔرۍ مےٚ تۄہہِ، یِم کٔرۍ مےٚ اجمٲلی بیان، اجتمٲعی نہٕ کینٛہہ۔ ییٚلہِ یِمن سارنٕے چیٖزن أسۍ دل دِمو، تُہۍ ؤنِو مےٚ، وُمرِ نیروا أسۍ سورہ بقرہ منٛز نٮ۪بر؟ نیروا حض؟ اس لیے سورہ بقرہ گژھِ تلاوت بار بار کرُن۔ یِمن گرکٮ۪ن معاملاتن منٛز پیچیدگی آسن، بہٕ چھُس ونان، بہٕ آسہٕ ییٚتہِ اکھ ادنا خٲدِم۔ یِمن گرکٮ۪ن معاملاتن منٛز پیچیدگی سارنٕے چھِ از لگ بگ۔ مےٚ نِش چھِ بے شمار لُکھ بِچٲرۍ یِوان، تِم چھِ پننٮ۪ن حالاتن متعلق مےٚ وٲقف کران۔ از چھِ سارنٕے گرن منٛز مختلف قسمٕچ پیچیدگی چھا، مشکلات۔ اس لیے اگر گرِ خاندارن تہٕ خاندارنہِ آسہِ نہٕ پوٚرمُت قرآن مجید، مگر بچن چھُ آسان، تِمن گژھِ بار بار تٲکیٖد کرُن، گرس منٛز پٔرِو۔ یہِ چھُ ردِ سحرس برابر تہِ، یہِ چھُ درود نجاتس برابر تہِ، یہِ چھُ ختمن برابر تہِ، یہِ چھُ سارنٕے بڑٮ۪ن بڑٮ۪ن مسٲیلن برابر، یِم ژےٚ ضروٗرت آسنَے، تِم گژھنَے حل، ییٚلہِ ژٕ دۄہے دۄہے کرکھ تلاوت۔ کیٛاہ؟ وۄنۍ ہٮ۪ککھ نہٕ ژٕ ڈایوے سپارٕ کٔرِتھ کینٛہہ، ژٕ بناوکھ عادت، زٕ زٕ ترٛےٚ ترٛےٚ رکوع پرکھ پرٛٮ۪تھ دۄہ سورہ بقرہ منٛز، ژےٚ گژھنَے سٲری مسلہٕ حل۔ پروردگارا سٲنۍ مسلہٕ کر حل۔ تۄہہِ تھووا یاد؟ سورہ بقرس نسبت کوٚر مےٚ تعارف۔ امی اندر کوٚر مےٚ 248 آیت تلاوت۔ کٔژِم؟ پٔرِو۔ اعوذ باللہ۔ بآواز بلند پٔرِو، بسم اللہ۔ توجہ فرماوان شیخ نور الدین علمدار ملک کشمیر، سبحان اللہ۔ تِم چھِ دپان، الحمد، قل هو اللہ، بیٚیہِ التحیات۔ فالخے مالی تی چھُے قرآنس یاتو۔ ؤنِو۔ الحمد، قل هو اللہ، بیٚیہِ التحیات۔ فالخے مالی تی چھُے قرآنس یاتو۔ وٕچھ کمہِ ژھۄچہِ وتہِ کِنۍ پکنونکھ ژٕ أمۍ صاحبن۔ الحمد، قل هو اللہ، بیٚیہِ التحیات۔ ییٚلہِ ژٕ یِمن ترٛٮ۪ن نۄقطن سمکھ، سورُے چھُ أتھۍ منٛز جمع۔ چھُنا؟ الحمد ییٚلہِ شروع کرکھ، قل هو اللہس پٮ۪ٹھ اینڈ کرکھ، تہٕ التحیات گوٚوُے نمازِ منٛز، گٔے نا نماز مکمل؟ یہِ کٔمۍ دیُت مےٚ ہٲوِتھ؟ ییٚلہِ سُہ پننِس ماجہِ، ییٚلہِ پننِس رہبرس نِش نیوٗ، آخُن صٲبس نِش نیوٗ پرنہٕ خٲطرٕ، وَلہ میانہِ پۄترا، ژٕ نِمتھ بہٕ قرآن ژاٹہٕ حال۔ عارفِ باللہ ؤلین کم لال جوٲہِرات چھِ آسان اللہ تعالیٰ ہن دِلن منٛز جٔرمٕتۍ۔ ژاٹہٕ حال گوٚو، پننِس وۄستادس بیوٗٹھ۔ ماجہِ ووٚننس، یہِ میون نُندٕ پرناوتن۔ ہاے، ہاے، ہاے۔ کم بچہِ ٲسۍ، کم ماجہِ آسہٕ۔ از چھِ ماجہِ تہِ ڈُپلِکیٹٕے، بچہِ تہِ ڈُپلِکیٹٕے۔ وۄنۍ چھِ کران دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، ییٚلہِ نہٕ بچہِ بنیو کٲنٛسہِ، کوٚرُکھ IVF۔ تتھ IVFس چھِ بیٛاکھ تہِ بلایا اکھ، طوفان اکھ، سُہ چھُ یِوان بیٚیہِ سُنٛد مٹیٖریل تتھ منٛز استعمال کرنہٕ۔ سُہ چھُ عٲنہِ نجس، ناپاک تہٕ زِنا کھۄتہٕ تہِ زیادٕ سنگین۔ یہِ کیٛازِ چھُ مُنکِر گژھان خۄداے سٕنٛدِس آسنس؟ ییٚلہِ کٲنٛسہِ اولاد دِیہِ، دَپُن گژھِ الحمدللہ۔ ییٚلہِ نہٕ دِیہِ، توتہِ گژھِ پَرُن الحمدللہ۔ ژےٚ کیٛاہ پتہ چھِ؟ زانَن وول چھُ ذاتِ پاکہِ۔ مت آس تہٕ یِم خۄداے سٕنٛدِس قانوٗنَس تہٕ قُدرَتَس برٛونٛہہ پَکنٕچ کوٗشِش کران، مُنکِر مت گژھ۔ لچھِ بوٚد رۄپیہِ چھِ وٕنکٮ۪ن سانہِ کورِ ماجہِ بیٚنہِ لاگان اور تَمہِ پَتہٕ چھِ بَچِچ کوٗشِش کران، بَچہِ گوٚژھ بَنُن۔ ژےٚ چھےٚ پَتہ تٔمِس سُہ بَچہِ کَتھ چھُس پَتہٕ بَنان؟ سُہ چھُ ولدِ زِنا کھۄتہٕ تہِ زیادٕ بدتر، چھا؟ اس لیے ییٚلہِ ژٕ خۄدایَس پٮ۪ٹھ بھروسہٕ کَرَکھ تہٕ منٛگہَس، اگر دیُتنَے، تیٚلہِ گوٚو بار بار کَرُن الحمدللہ۔ اگر نہٕ دی تہِ کٲنٛسہِ، تٔمِس تہِ پَزِ بار بار کَرُن۔ اگر کٲنٛسہِ دی اولاد، سُہ اولاد بَنٮ۪س پَگاہ ڈاکوٗ، سُہ بَنہِ بے ایمان، سُہ کَرِ ژوٗرٕ، سُہ کَرِ اِسلامَس خلاف کانٛہہ سفارٕے، کینٛہہ تہِ۔ یہِ کیٛاہ أمِس پَے؟ مےٚ کیٛاہ نیرِ اَمہِ شِکمہٕ منٛز؟ مےٚ کُس زہر نیرِ اَمہِ شِکمہٕ منٛز؟ منٛگُن چھُ ضروٗری خۄدایَس پننِس وحدہ لا شریٖکَس، تَتھ چھُنہٕ شک۔ یِم تمام دٔسۍ تہِ خۄدایہِ وسیٖلہٕ اَنٕنۍ، یہِ چھُ سون عقیٖدٕ۔ مگر پتہٕ ییٚلہِ نہٕ دِیہِ اَمہِ پتہٕ تہِ کِہیٖنۍ، پتہٕ گژھِ تھم، خاموش، چھوڑو اللہ کے حال پر۔ وۄنۍ گوٚو، اَڑٮ۪ن چھِ خاندار آسان وُلٹہٕ دَپان، ہے، یہِ زنان، أمِس دیُت نہٕ مےٚ، ہتہٕ ژےٚ تام چھا یہِ؟ نہ چھُ أمِس تام، نہ چھُ یہِ ماجہِ تام، ؤنِو، نہ چھُ یہِ مٲلِس تام، یہِ کٔمِس تام چھُ؟ وۄنۍ کیٛازِ چھُ ژٕ یہِ نۄشہِ؟ ہر ہیرٕ باب رٹان نۄشہِ، خاندار رٹان خاندارنہِ۔ ہے، ژٕ درٛایکھ گۄڈٕ پٮ۪ٹھَے شِکست، ژےٚ دیُتُے نہٕ پننہِ بُتھِ خۄدایَن۔ استغفر اللہ۔ یِم گٔے کلماتِ کفر۔ گٔے نا؟ أسۍ کۭتہن غلطین دِمو پھیُر؟ پنٕنۍ کِنۍ چھِ أسۍ زٮ۪و پھِرنہٕ سۭتۍ کران لۄکچے غلطی۔ اگر نہٕ اللہ تعالیٰ رٲچھ کرِ، سون ایمان آسہِ نہٕ کُنی روٗدمُت۔ تہٕ حضرت نُند نیوٗ پننہِ ماجہِ کٔمِس نِش؟ دوٚپنَس، ییٚمِس وَن تہٕ سبق۔ أتی ووٚننَس تٔمۍ۔ دوٚپنَس، پَر سا گوٚبرا الف۔ پوٚرُن الف۔ کیٛاہ پوٚرُن؟ تِمن دۄہن ٲسۍ تلفظ منٛز پران بے، از پران با۔ چھُ جدید عربی۔ پوٚرُن الف۔ دوٚپنَس، پَر سا گوٚبرا بے یا با۔ دوٚپنَس، ہتا مولوی صٲب، یہِ الفے پوٚر، یہِ کیٛازِ چھُ کھڑا؟ اتھ نے زیرٕ زبرا چھِ۔ یہِ وَن تہٕ حض گۄڈٕ مےٚ، یہِ الف تہٕ بیس پٮ۪ٹھ کوٚت ووت وۄنۍ؟ گۄڈٕ وَن تہٕ مےٚ، یہِ الف کیٛاہ گوٚو؟ وۄستادٕے روو۔ یِم چھِنہ اَسی ہی وۄستاد۔ کِتاب ہتا حض، مےٚ کۭژاہ کِتاب چھِ پَرِمَژٕ، اَمہِ کیٛاہ نیرِ؟ کِتاب پَرنہٕ سۭتی یوت نیرِ نہٕ۔ صاحبِ کِتابٕے مہٕ بَن ژٕ۔ ژٕ سمجھ علم کیٛاہ چھُ۔ أمۍ نے ہیوٚک نہٕ وۄستادَن کِہیٖنۍ معنی ؤنِتھ۔ مےٚ چھُنہٕ تٔمۍ سٕنٛز وٕنکٮ۪ن وضاحت کَرٕنۍ، تھوڑا دیُت مےٚ اِشارٕ۔ وٕچھِو، ژےٚ کۄس پَے دیُتنَے؟ دوٚپنَے، الحمد، قل هو اللہ، بیٚیہِ التحیات، پالکھے مالہِ تی چھُے۔ قرآنس یاتو، تُہۍ تہِ ٲسِو نہٕ سۭتۍ سۭتۍ پران۔ نتہٕ شیطانن پریو کوٗتو، نتہٕ شیطانن۔ گوس پترن سگتے موٗلن درٛوتو۔ کوتاہ بوٚڑ عٲلِم اوس شیطان۔ تٔمِس ہیوٗ عٲلِم اوس نہٕ، مگر حٲصِل گوٚژھا کینٛہہ؟ توے گژھِ تھاوُن خیال علوم ظاہرس سۭتۍ سۭتۍ علم باطنُک۔ تمِچ تربیت چھِ گژھان اہلِ دِلن نِش۔ کمن نِش؟ اہلِ سلوٗکن نِش۔ تہٕ سورہ بقرہ، امہِ کُے یہِ آیہِ کریٖمہ سورہ بقرس منٛز تُہنٛدِ خٲطرٕ اکھ خاص انعام۔ فرمووُکھ رسول کریٖمس حضرت جبریل امین علیہ السلامن، فرمونس، یا رسول اللہ، مےٚ حض ووٚن رۄبن، دوٚپنم، اے جبریل، عرشہِ کِس ژٔکِس چھُکھا ووتمُت؟ عرشہِ کِس ژٔکِس چھُکھا؟ مےٚ ووٚنُس، نہ حض۔ دوٚپنم، گژھ، تتہِ چھُے مےٚ لال اکھ تھوٚمُت، نوٗر اکھ تھوٚمُت، سُہ ان، سُہ کر حوالہٕ میٲنِس رسول کریٖمس۔ تۄہہِ بوٗزوا یہِ؟ حضرت جبریل گوٚو حیران، دوٚپُن، ہے، أمِس خۄدایس کۭتیاہ سِر چھِ۔ وۄنۍ چھُ مےٚ یہِ کران یِمن سِرن یہِ زٲنۍ۔ اوٚتانۍ اوس کِہیٖنۍ وَنان، 123,999 درٛایہِ۔ وۄنۍ چھِ یِم سِر کران نٔنۍ۔ کرِ نا؟ کٔمۍ سٕنٛدِ خٲطرٕ؟ عاشقن چھِنہ ژٔکِس پٮ۪ٹھ واتان خبر، یِمو یہِ سرٕ کوٚرمُت آسہِ۔ کیازِ حدیث لولاک ییٚمہِ ساتہٕ أسۍ پران، سورُے چھُنہ أمۍ سٕنٛدی خٲطرٕ۔ ہُمن ٲس رژھا رژھا، ہُمن ٲس رژھا نہ رژھا نہ۔ پتہٕ ییٚلہِ مہراز یِوان چھُ، أمِس آسان چھِ 50 سِنۍ، عامن چھِ آسان 10 20 سِنۍ توتہِ۔ ہُمن کۭتیاہ چھِ آسان؟ مہراز، نہ حض، ہُمن باقین مہراز تَمہِ کھۄتہٕ زیادَے پہم آسان۔ سِنۍ اگر چھِس تِتی آسان، مگر عزت چھُس تَمہِ کھۄتہٕ، ڈبہٕ تہِ چھُس بوٚڑُے آسان۔ سُہ اوس نا تھاوان۔ بہرحال، یہِ چھُنہٕ مثال اَتھ کُن کینٛہہ۔ سٲنۍ، یہِ چھُ عظیٖم پیغمبر صلی اللہ علیہ وسلم، خداے سُنٛد محبوب۔ یِم سِر ٲسۍ جبریٖلس وُنہِ روٗدمٕتۍ، تِم کٔرنس وۄنۍ آشکار۔ دوٚپنس، اے جبریٖل، گژھ، نِیہِ سورہ شریٖف، سورہ بقرہ، پر میٲنِس معشوقس برونٛہہ کنہِ، پر اعوذ باللہ، الف لام میم۔ الف۔ پٔرِو سٲری۔ آ، الفس چھِ 10 درجہِ ثواب ییٚلہِ الف پرکھ۔ لامس گٔے 10، کٔژ گٔے؟ میٖمس گٔے 10۔ 30 نیکی آیہِ ژےٚ نامہ اعمالس منٛز جمع کرنہٕ۔ پٔرِو، الف لام میم۔ اے جبریٖل، گژھ میٲنِس محبوبس، دپُس الف لام میم۔ حضرت، یہِ کیٛاہ حض چھُ یہِ الف تہٕ لام میم؟ دوٚپنس، ژےٚ کیٛاہ آسہِ؟ کیٛاہ ووٚننس؟ یہِ چھُ تس تہِ مےٚ خبر۔ یِم چھِ سِر۔ دوٚپنس، عرشہِ کِس ژٔکِس پٮ۪ٹھ گژھ، تتہِ چھُے مےٚ نوٗر اکھ تھوٚمُت، لال اکھ تھوٚمُت، سُہ نہِ کس۔ گوٚو نا جبریٖل امیٖن، تتہِ اوٚنُن امہِ سورہ شریٖفٕچ آیت الکرسی۔ سۄ کتھ منٛز چھِ؟ تۄہہِ اگر یورٕ گٔژھِتھ گرِ پرٛژھو کانٛہہ، قرآن شریٖفس منٛز چھُ ساروی کھۄتہٕ بوٚڑ اکھ آیت، سُہ کُس چھُ؟ نہ حض، بقرہ نہ۔ آیت الکرسی۔ امہِ اکی آیتہِ سۭتۍ وسہِ نماز نکھٕ۔ امہِ اکہِ آیت سۭتۍ وسہِ۔ سۄ تُہۍ پران چھِو، اللہ لا الہ الا هو الحی القیوم لا تأخذہ سنة۔ توے چھُ دستور روٗدمُت، طریٖقہٕ روٗدمُت، نمازِ پتے گژھِ پرُن استغفر اللہ، استغفر اللہ، استغفر اللہ۔ پتہٕ گژھِ سیوٚد کرُن اللہم انت السلام، یِتھ پٲٹھۍ پران۔ پتہٕ گوٚو اللہ لا الہ الا هو الحی القیوم۔ یہِ چھُ دستور روٗدمُت اہل سنت والجماعتُک سلام پھِرنہٕ پتہٕ۔ مسنون کلماتن منٛز گۄڈٕنیُک طریٖقہٕ چھُ یِہوٚے۔ ؤنِو، گۄڈٕنیُک طریٖقہٕ چھُ یِہوٚے، گژھِ عملاوُن استغفر اللہ کٔژِ لٹہِ؟ پتہٕ کیٛاہ گوٚو؟ اللہم انت السلام، منک السلام، الیک یرجع السلام۔ پتہٕ گوٚو اللہ لا الہ الا هو الحی، مۄکلو یہِ پٔرِتھ۔ پتہٕ ٲسۍ تو امہِ پتہٕ پران لا الہ الا اللہ وحدہ لا شریک، خۄش گژھِ۔ ژھوٚٹ نماز چھِ ژھوٚٹٕے، زیٖٹھ نماز چھِ زیٖٹھ۔ انفرٲدیس منٛز ییٖتیٛاہ کلمات تۄہہِ مےٚ ووٚنمُت چھُ پٔتمہِ لٹہِ، مےٚ چھُو تۄہہِ ووٚنمُت پٔتمہِ لٹہِ، تھٲو یاد چھُوا؟ مےٚ پوٚر نا مُختٔلِف جُمعن منٛز درسِ بُخٲریَس منٛز کم کم کلمات گژھن پرٕنۍ۔ تہٕ آیت الکرسی یوت چھُ، اگر أسۍ یہِ آیت الکرسی نمازِ منٛز پرو، یہِ چھُ ترٛیٚیو آیتو کھۄتہٕ زیادٕ تھاوان طاقت۔ گوٚو ساروی قرآن مجید منٛز چھُ اکھ آیت ساروی کھۄتہٕ بوٚڑ آیت، تتھ چھُ ناو آیت۔ آیت چھِ ونان نشٲنی۔ آیت چھِ عربی پٲٹھۍ ونان۔ کُرسی کتھ چھِ ونان؟ کُرسی کتھ ونان؟ تُہنٛزِ کُرسی نہٕ، یتھ پٮ۪ٹھ بیہان، تتھ تہِ چھِ ونان کُرسی، مگر یہِ چھَنہٕ سۄ کُرسی کینٛہہ۔ یہِ چھُ اللہ تعالیٰ سُنٛد سورُے کائنات، امیُک وجود انتہا، اتھ چھِ ونان کُرسی۔ کرسیہ السماوات والارض ولا یؤودہ حفظہما۔ کوتاہ چھُ حسیٖن آیت۔ فرمووُکھ اَکہِ دۄہ، مےٚ پیوٚو یاد، منٛزٕ چھُس بہٕ تعارُف دِوان، پٮ۪وان چھُ یاد یہِ أڑ أڑ۔ یہِ تہِ گوٚو جانٕے۔ گوٚو نا؟ اگر اکھ اکھ کتھا نیرِ میانہِ ٲسہٕ منٛز، غنیٖمتھٕے چھِ۔ مےٚ اوس آیت پرُن، سُہ روٗد أتی وُنہِ، مگر تعارُف چھُس بہٕ دِوان، أتھۍ اَنٛدٕ چھُس بہٕ پھیران۔ بلال صٲب۔ اکہِ دۄہ ٲسۍ بِہِتھ، روایت کٔر سیدنا ابو ہریرہ رضی اللہ، تِم فرماوان، مےٚ کوٚر اکہِ دۄہ خزانہٕ حٲصِل مٹہِ رسول کریٖمن، زکاتٕکۍ خزانہٕ۔ بہٕ بنوونس مالُک، خزانن ہُنٛد زیُٹھ۔ کُس فرماوان؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ مےٚ ٲسۍ خزانہٕ حوالہٕ زکاتٕکۍ، یِم غریٖبن ٲسۍ دِوان، مسکیٖنن ٲسۍ دِوان، بٲگراوان۔ دَپان، اَکہِ دۄہ آو مےٚ راتھ کیُتھ ژوٗر۔ کیٛاہ آم؟ أمۍ دوٚپ، ہے، مےٚ ہسا چھُ عیال، غریٖب عیال چھُم، یتیٖم عیال چھُم، وغٲرٕ چھُم، ہُہ یہِ۔ أمۍ تُل کیٛاہ تام اَتہِ تہٕ اَمہِ خزانہٕ منٛز پھل ترٛکھا کیٛاہ آسٮ۪ن تُلمُت تہٕ درٛاو۔ مےٚ کٔرمَس تھپھ۔ سیدنا ابو ہریرہ فرماوان، نہ، وَلہٕ بہٕ نِمَتھ نبیَس نِش صلی اللہ علیہ، نبی کریم بہٕ ہاوٕ، یہِ چھُ خزانہٕ، یہِ چھُ غریٖبَن خٲطرٕ، مسکیٖنَن خٲطرٕ، ژٕ کَتھ اَکھ ژوٗر کَرنہِ یَتھ؟ یہِ تُہٕنٛدی خٲطرٕ چھُ۔ دوٚپمَس، ہے، وۄنۍ ترٛاو، وۄنۍ دِ، اَسا وۄنۍ نِم نہٕ، وۄنۍ ترٛاو، وۄنۍ دِ درگُزر کر۔ گوٚو، ترٛووُن یَلَے۔ مگر صُبحَس کٔر أمۍ ذِکِر در دربارِ محمد عربی۔ ہتہٕ حض راتھ کیُتھ آو مےٚ خزانَس یِتھ کٔنۍ۔ دوٚپنَس، سُہ یی بیٚیہِ۔ سُہ یی، سُہ چھُ اَپُز وَنان، مگر یی بیٚیہِ۔ آز آیہِ بیٛاکھ راتھ، یہِ آو بیٚیہِ تِتھَے کٔنۍ۔ تُلُن بیٚیہِ کینٛژھا اَتہِ۔ ہُمۍ کٔرٕس تھپھ، دوٚپمَس، ہے، ژےٚ وَنیومو مےٚ راتھ تہِ۔ دوٚپمَس، ہے، وۄنۍ بَلاے لَگے۔ غریٖب ہسا چھُم، عیال چھُم، ہُہ چھُم، یہِ چھُم، تنگ دستی چھِ، وۄنۍ گٔے آز۔ ہے، بہٕ نِمَتھ، بہٕ ترٛاوَتھ نہٕ، بہٕ نِمَتھ رسوٗلِ کریٖمَن۔ أمۍ مونُس نہٕ، کوٚرنَس ہے عٲجزی، ترٛووُن یَلَے۔ دوٚیمہِ دۄہ تہِ کوٚر ذِکِر أمۍ صاحبن در دربارِ محمد عربی۔ فرمونس، ہے، سُہ چھُے اَپُز وَنان، سُہ یی بیٚیہِ۔ یہِ کٔمۍ فرمونس؟ تُہۍ چھِوا سمجھ؟ تُہۍ وٕچھِو سٲنِس نبیَس کوتاہ اوس خیال تہٕ علم کوتاہ اوسُس، پہچان کۭژاہ ٲسٕس۔ ترٛیٚیِم دۄہ تہِ آو یہِ ژوٗر۔ ییٚلہِ شاہ اور ژاو، تُلُن اَتہِ کیٛاہ اوسُس، مالا والا تُلُن اَمہِ منٛزٕ، خزانہٕ منٛز۔ ہُمۍ کٔرنَس تھپھ، دوٚپُس، "آز ترٛاوَتھ نہٕ بہٕ، آز نِمَتھ بہٕ ژٕ، آز چھُ ترٛیٚیِمہِ لَٹہِ۔" دوٚپنَس، "ہے، وۄنۍ ترٛاو، وۄنۍ وَنے بہٕ اَکھ چیٖزا اَکھ۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "بہٕ دِمَے ژےٚ وظیٖفہٕ رَژھِ ہنا اَکھ، سُہ لَگی ضوٚرَتھ، سُہ لَگی۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "آیت الکرسی ٲسۍ زِ پَران۔" صُبحس ییٚلہِ یہِ در دربارِ محمد عربی گوٚو، سیدنا عرض کوٚرُن، "یا رسول اللہ، سُہ حض آو یِتھ کٔنۍ آز بیٚیہِ، تٔمۍ نہ حض مون، مگر تٔمۍ حض ووٚن مےٚ آیت الکرسی گژھِ پرٕنۍ۔" دوٚپنَس، "وظیٖفہٕ چھُ مےٚ دیُتمُت صحیح۔" سُہ اوس شیطان۔ ترٛٮ۪ن دۄہن اوس یِوان، سُہ تہِ اوس، مگر وظیٖفہٕ کیٛاہ دیُتنَے؟ فرمووُکھ، یُس پننِس گرس منٛز آیت الکرسی پرِ، تٔمِس پورِ نہٕ ژوٗر۔ بیٚیہِ ییٚلہِ یہِ آیت الکرسی بسترس پٮ۪ٹھ پرِ، تیٚلہِ گژھٮ۪س نہٕ راتس جِنن تہٕ پٔرین تہٕ دٮ۪ون ہُنٛد حملہٕ۔ کتہِ وظٲیِف؟ گوٚو، قرآن مجیدٕکۍ زٕ معنی تٔرِو تۄہہِ فِکرِ کہِ ساروی کھۄتہٕ بوٚڑ سورہ شریٖف چھُ سورۃ، تہٕ ساروی کھۄتہٕ بوٚڑ آیت چھُ اَکوے آیت یُس نمازِ منٛز نکھٕ وسہِ، تتھ کیٛاہ چھُ ناو؟ آیت الکرسی۔ الله لا إله إلا هو الحي القيوم لا تأخذه سنة ولا نوم له ما في السماوات وما في الأرض من ذا الذي يشفع عنده إلا بإذنه يعلم ما بين أيديهم وما خلفهم ولا يحيطون بشيء من علمه إلا بما شاء. وسع كرسيه السماوات والأرض ولا يؤوده حفظهما وهو العلي العظيم۔ دِیِو پھۄکہٕ پانس سۭتۍ۔ خدا کٔرِنو سارنٕے دادٮ۪ن دوا۔ کیٛاہ شان، کِتھ پٲٹھۍ ہیٚچھنٲے أسۍ تربیت حضرت رسول اکرم صلی اللہ۔ توے چھِ ونان یہِ عاشق، دپان، شاہِ کونہٕ و مکان محمد، ماہِ آخر زمان محمد صلی اللہ۔ اولی نور کُے ظہور آخر، خاتم مرسلین محمد۔ اے گدائے محمدی، سٲری ؤنِو یا رسول اللہ۔ أسۍ حض چھِ آمٕتۍ بیٚیہِ وۄنۍ چٲنِس دربارس منٛز، منٛگہٕ وۄنۍ چٲنِس دربارس منٛز، حاجتہٕ وٲلۍ چٲنِس دربارس منٛز، کورِ مٲلۍ چٲنِس دربارس منٛز، گوٚبرٕ مٲلۍ چٲنِس دربارس منٛز، قرض دار چٲنِس دربارس منٛز۔ اسہِ حض فرموو چٲنی آگن، چٲنی رۄبن فرمووُن، ییٚلہِ دعا ٲسِو منٛگان، أتی ٲسۍزیون انان وسیلہٕ در محمد رسول اللہ۔ من ٹاٹھۍ نبی صلی اللہ علیہ وسلم۔ سٲری چھِ اتھٕ دٲرِتھ پیاران۔ دٔپِس، یا اللہ۔ تَلہ سٲری تُلِو اتھٕ، دٔپِس، یا اللہ، یا اللہ۔ از کر سٲنۍ دعا قبوٗل، سون منٛگُن قبوٗل۔ کورِ مالٮ۪ن کر عرضی اندس، گوٚبرٕ مالٮ۪ن کر عرضی اندس، بے اولادن کر عرضی اندس، حاجتہٕ والٮ۪ن کر عرضی اندس۔ ییٚمی دربار بنی آمین انشاءاللہ۔ اے گدائے محمد عربی، دلبرِ دلبرا محمد آو۔ اللہ اللہ یہِ بے مثال زینتِ لامکان محمد۔ رسول اللہ۔ عاشقن بیٚیہِ جانہِ مشتاق، ہاے ہاے خان روشن کران محمد آو۔ رسول اللہ۔ اے نسیمِ صبا کمر بستہ، لژھ وطن گژھ ڈُوان محمد آو۔ ییٚلہِ عاشق چھُ پران وجدٲنی کیفیتس منٛز درودِ حضور، یہِ مویہِ مبارک چھُ اتھ شیٖشس منٛز نژان، گتھ کران، یتھ منٛز یہِ آسان چھُ۔ وٕچھن وٲلۍ چھِ وٕچھان۔ بہرحال، تہٕ سورہ بقرُک یہِ 248 آیت، ؤنِو 200، پٔرِو، اعوذ باللہ، بسم اللہ، وقال لهم نبيهم، وارٕ بوٗزِو معنی۔ وقال لهم نبيهم، بیٚیہِ ووٚن۔ تِمن لوٗکن پنٕنۍ پیغمبرن۔ بیٚیہِ ووٚن تِمن لوٗکن، یہِ چھُنہٕ سون پیغمبر کینٛہہ، بیٚیہِ ووٚن لوٗکن پنٕنۍ، یہِ گوٚو وقال لهم نبيهم۔ کیٛاہ سنا ووٚن؟ إن آية ملكه۔ إن گوٚو بے شک۔ ؤنِو، إن کیٛاہ گوٚو؟ آية ملكه، نشٲنی چھِ تٔمۍ سٕنٛدِ حکوٗمتٕچ۔ گۄڈٕ بوٗزِو لفظی معنی۔ پٔزۍ پٲٹھۍ ووٚن تِمن پنٕنۍ، سٲری، پٔزۍ پٲٹھۍ ووٚن تِمن پنٕنۍ، دوٚپنکھ، کیٛاہ ووٚننکھ؟ إن آية ملكه، نشٲنی چھِ تُہنٛدِ حکوٗمتٕچ۔ نشٲنی چھِ تُہنٛدِ، کیٛاہ سنا؟ أن يأتيكم، بے شک یِیہِ تۄہہِ کُن۔ یہِ چھِ نشٲنی۔ تُہنٛدِ حکوٗمتٕچ نشٲنی چھِ، یہِ چھُ پیغمبر ونان پننِس قومس۔ ہے، تِمو دوٚپُس، یہِ چھُ پتہٕ بوٗزِو، یہِ کیٛاہ چھُ امیُک معنی، لفظی معنی چھُ۔ دوٚپنکھ، ہے میانیو قومو، بے شک چھِ بادشاہی حکوٗمتٕچ نشٲنی چھِ یہِ، أن يأتيكم، بے شک یِیہِ تۄہہِ کُن، التابوت۔ ؤنِو، التابوت، اکھ تابوت۔ تۄہہِ کُن یی اکھ تابوت۔ چھِ أسۍ کٲشِر پٲٹھۍ تابوت حظ، یتھ منٛز نہ سٮ۪م چھِ یہِ تُلان، میت چھِنہٕ تُلان۔ اتھ ونو صندوق۔ عربی پٲٹھۍ چھِس ونان تابوت۔ عربی پٲٹھۍ کیٛاہ چھِس ونان؟ ہُتھ کٔنۍ چھِس أسۍ ونان صندوق۔ تُہنٛدِ پیغمبرن ووٚن، تُہنٛدِ پیغمبرن، تُہنٛدِ حکوٗمتٕچ نشٲنی چھِ یہِ، تۄہہِ کُن یِیہِ اکھ صندوق اکھ، ؤنِو تابوت اکھ۔ فيه، ؤنِو، اتھ تابوتس منٛز، اتھ صندوقس منٛز، فيه، اتھ منٛز کیٛاہ؟ سكينة، اتھ منٛز آسہِ۔ کتھ منٛز؟ رۄپیہِ نہٕ کینٛہہ، لال جوٲہِرات نہٕ، اتھ منٛز آسہِ تُہنٛدِ خٲطرٕ سکوٗن۔ اتھ صندوقس منٛز آسہِ تُہنٛدِ خٲطرٕ۔ پتہٕ کرٕ نا بہٕ اتھ پوٗرٕ تشریح کیٛاہ چھُ، چھُس لفظی معنی بہٕ ونان۔ تِمن ووٚن پنٕنۍ پیغمبرن علیہ السلام، دوٚپنکھ، ہے میانہِ قومو، تُہۍ ما بامبریو، تُہنٛدِ حکوٗمتٕچ کتھ چھِ یہِ، یِنہٕ وول چھُ تۄہہِ کُن اکھ تابوت اکھ، یِنہٕ وول چھُ تۄہہِ کُن اکھ صندوق اکھ، تتھ منٛز آسہِ سکینہ، تتھ منٛز آسہِ اطمینان، تسکین۔ کتھ منٛز؟ اتھ صندوقس منٛز۔ من ربكم، ؤنِو، من، تُہنٛدِس خۄداے سٕنٛدِ طرفہٕ۔ تُہنٛدِس اللہ۔ وبقية، بیٚیہِ آسہِ، ؤنِو بڑِ بڑِ، امہِ سۭتۍ گژھیو یاد۔ اتھ صندوقس منٛز پٔتِم کینٛہہ واریاہے قٕسمٕکۍ چیٖز۔ بقية، اتھ صندوقس منٛز آسن کینٛہہ بچیمٕتۍ پرٛٲنۍ چیٖز۔ کتھ منٛز؟ اکھ آسہِ تُہنٛدِ خٲطرٕ، ؤنِو، سکوٗن، سکینہ۔ بیٚیہِ آسن اتھ صندوقس منٛز پرٛٲنۍ کینٛہہ بچیمٕتۍ آمٕتۍ چیٖز تھاونہٕ۔ کتھ منٛز؟ یِتھ پٲٹھۍ یِم بُڈٕ وُڈٕ بُزرگ سٲنۍ ماجہِ بیٚنہِ ٲسۍ تھاوان پلو زٕ ہن باقٕے چیٖزن پتھ کُن، نیٚچوٮ۪ن نۄشن ٲسۍ نہٕ ہاوان، اُکُن گٔژھ نہٕ یِمن نظر پیٚنۍ کِہیٖنۍ۔ ہے، أمِس ٹٲٹھِس تہٕ ببس کتہِ چھُ یہِ کونٛز؟ یہِ ہا گٔژھ أمِس نِنۍ۔ اَدٕ تتہِ کیٛاہ اوس؟ تتہِ چھِ آسان پلو زَچہِ۔ برونٛہہ ٲسۍ آسان پونٛسہٕ، آز چھِنہٕ تھاوان، آز چھِنہ ہُتہِ تھاوان۔ کتہِ؟ تۄہہِ چھُو یاد کتہِ تھاوان؟ تۄہہِ چھُوا؟ اہن حظ چھُوے، اللہ تعالیٰ سوٗزنو، اللہ تعالیٰ کٔرنو برکت۔ بہرحال، وبقية، بیٚیہِ آسن تتھ صندوقس منٛز کینٛہہ پرٛٲنۍ چیٖز جمع آمٕتۍ کرنہٕ، تِم کتھ منٛز آسن؟ کٔژ چیٖز آیہِ؟ مما، تمہِ أنٛدرٕ، ترك، یُس ہٮ۪تھ پتھ کُن ترٛوومُت چھُ، ترك، پتھ کُن ترٛٲومٕتۍ چھِنہ پتھ کُن، تِم چیٖز آسن تتھ منٛز ترٛٲومٕتۍ پتھ کُن، تِم آسن جمع کتھ منٛز؟ مگر تِم کٕہٕنٛدۍ چیٖز آسن؟ آل موسى وآل هارون۔ تِم چیٖز آسن موسیٰ سٕنٛدٮ۪ن اولادن ہٕنٛدۍ تہٕ ہارون سٕنٛدٮ۪ن اولادن ہُنٛد۔ کتھ منٛز؟ صندوقس منٛز۔ مگر تحمله ملائکہ، اتھ صندوقس آسن ملائک پکناوان۔ اتھ صندوقس آسن پکناوان۔ اللہ، وۄنۍ کوتاہ آسہِ تھوٚد یہِ صندوق یتھ ملک پکناوان؟ اتھ منٛز کۭتیاہ چیٖز آسن امہِ حال؟ اما کیازِ؟ فرموکھ، ان، بے شک، لآیہ، یہِ چھِ خۄداے سٕنٛدِ طرفہٕ تُہنٛدِ خٲطرٕ نِشٲنی، لکم، تُہنٛدِ خٲطرٕ، ان کنتم، اگر تُہۍ، مؤمنین، پننِس خۄدایس پٮ۪ٹھ چھِو یقیٖن تھاوان۔ یہِ چھُ امیُک لفظی معنی۔ تۄہہِ روٗدا ذہنس منٛز؟ شاباش۔ وۄنۍ چھُ امیُک تشریح ترجمہٕ۔ پٔرِو، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ۔ وقال لهم نبيهم إن آية ملكه أن يأتيكم التابوت فيه سكينة من ربكم وبقية مما ترك آل موسى وآل هارون تحمله الملائكة إن في ذلك لآية لكم إن كنتم مؤمنين۔ بیٚیہِ فرمٲیِو تِمن، بیٚیہِ فرموو تِمن پنٕنۍ پیغمبرن، بے شک تُہنٛدِس بادشاہ سٕنٛدِ یِنٕچ نِشٲنی آسہِ یہِ، تۄہہِ نِش واتہِ اکھ صندوق خۄداے سٕنٛدِ طرفہٕ، تتھ منٛز آسہِ تُہنٛدِ خٲطرٕ اطمینان تہٕ سکوٗن، بیٚیہِ آسن تتھ صندوقس منٛز موجود کینٛہہ پرٛانٮ۪ن ہٕنٛدۍ چیٖز، اور تہِ صندوق آسہِ آلِ موسیٰ تہٕ آلِ ہارون تِہنٛدٮ۪ن اولادن ہٕنٛدۍ کینٛہہ چیٖز، اور سُہ واتہِ تۄہہِ برونٛہہ کُنتھ۔ اور اگر تُہۍ اللہ تعالیٰ، تتھ آسن ملائک پکناوان، تہٕ اگر تُہۍ اللہ تعالیٰ ہس پٮ۪ٹھ یقین تہٕ پژھ چھِو کران، یہِ چھُ امیُک معنی۔ گوٚو تۄہہِ یی سمجھ، مےٚ کوٚر یہِ آیہِ کریم تلاوت، یتھ منٛز چھِ ذکر، یتھ آیتس منٛز، اتھ چھِ ونان تابوتِ سکینہ۔ ؤنِو تابوتِ سکینہ۔ تابوتِ سکینہ چھُ اتھ آیہِ کریمس آمُت ناو تھاونہٕ۔ سُہ صندوق یتھ منٛز لوٗکن ہٕنٛدِ خٲطرٕ تِم چیٖز ٲسۍ، یِمو چیٖزن نِش تِمو فیض برکت حٲصِل کوٚر۔ اوے آو اتھ وننہٕ تابوتِ سکینہ۔ ؤنِو تابوتِ۔ تۄہہِ تھوٚوُ یاد تابوتِ سکینہ؟ یہِ تابوتِ سکینہس متعلق کرٕ بہٕ ذکر انشاءاللہ۔ یہِ کیٛاہ چھُ یہِ تابوتِ سکینہ انشاءاللہ؟ تھوڑا کرٕ بہٕ بیان۔ اللہ تعالیٰ چھُ یہِ قصہٕ کران بیان امہِ صندوقُک، یتھ منٛز پرٛانٮ۪ن ہٕنٛدۍ کینٛہہ چیٖز ٲسۍ جمع، تہٕ بیٚیہِ اوس لوٗکن ہٕنٛدِ خٲطرٕ سکوٗن۔ یہِ چھُ پننِس محبوبس رسول کریمس بیان فرماوان ذاتِ پاکہِ حضرتِ۔ یہِ چھُ بنی اسرائیل کٮ۪ن لوٗکن نسبت اتھ منٛز واقعہ۔ حضرت موسیٰ ہس پتہٕ گوٚو یہِ 300 ؤری گٔژھِتھ آو یہِ واقعہ پیش۔ کۭتۍ کٲلۍ؟ حضرت موسیٰ ہس پتہٕ آو 300 ؤری گٔژھِتھ یہِ واقعہ پیش، ییٚمہِ واقعہٕچ ذکر منسلک چھِ یتھ تابوتِ سکینہس سۭتۍ۔ اور حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس برونٛہہ آو یہِ واقعہ پیش 1100 ؤری۔ کوٗت؟ یہِ تھٲیزیو ذہنس منٛز، یوٚتام تۄہہِ فِکرِ ترِ بہٕ کیٛاہ چھُس وَنان۔ پتہٕ ییٚلہِ تۄہہِ واقعہ ترِ فِکرِ، تۄہہِ گژھِ پانے ذہن نشیٖن مےٚ کۄس کتھ چھِ تۄہہِ وَنٕنۍ، کیٛازِ مےٚ چھُ شانِ اولیاء کرُن بیان۔ تہٕ یہِ صندوق یُس اوس، اتھ متعلق چھِ آمٕژ ذکر کرنہٕ، یہِ اوس شمشاد چھِ لٔکٕر اکھ یِوان ماننہٕ، شمشاد لٔکٕر۔ آ، بڑٕ قۭمتی لٔکٕر۔ امی شمشاد چہِ لٔکرِ سۭتۍ اوس آمُت گرنہٕ یہِ تابوتِ سکینہ۔ اور یہِ صندوق ییٚلہِ بناونہٕ آو، امِچ یۄس یہِ لٔکٕر ٲس آمٕژ شمشادٕچ گٔرِتھ لاگنہٕ، امِچ بُلندی ٲس ترٛٮ۪ن اتھن برابر۔ کٔژن؟ ترٛٮ۪ن۔ وٕنکٮ۪ن تہِ چھُ یہِ صندوٗق، تۄہہِ پیٚیہِ پتہٕ یاد یہِ کتہِ چھُ۔ کٔژن اتھن؟ امِچ بُلندی کٔژن اتھن برابر ٲس؟ اور امِچ لمبٲیی ٲس دۄن اتھن برابر، بُلندی ٲس ترٛٮ۪ن اتھن برابر۔ یہِ چھُ سُہ صندوٗق یُس اللہ تعالیٰ ہن نٲزِل کوٚر حضرت آدم علیہ الصلوۃ والسلام۔ تتہِ پٮ۪ٹھ روٗد یہِ صندوٗق پکان۔ ؤنِو، تتہِ پٮ۪ٹھ روٗد یہِ صندوٗقٕچ ذِکِر قرآن شریٖفس منٛز۔ اللہ، اتھ منٛز کیٛاہ معنی آسہِ، ییٚلہِ تُہۍ سمجھو پوٗرٕ۔ یِمن پتہ آسہِ، تِمن آسہِ آمُت ذہنس منٛز۔ امہِ صندوٗقٕچ ذِکِر کیٛازِ کٔر اللہ تعالیٰ ہن؟ اتھ چھُ واریاہ بوٚڑ معنی، واریاہ بوٚڑ فلسفہٕ۔ تہٕ یہِ صندوٗق آو محفوٗظ کرنہٕ، یہِ ووت درجہِ بہ درجہِ، پُشت بہ پُشت، وراثتاً۔ ؤنِو کیٛاہ؟ حضرت آدم سٕنٛدیو اولادو پٮ۪ٹھ روٗد پکان پکان یہِ پتہٕ یہِ صندوٗق تمام اولو العزم پیغمبرن نِش ووت یہِ صندوٗق۔ اور اتھ صندوٗقس منٛز یِم ٲسۍ حضرت موسیٰ سٕنٛدۍ تبرکات تہٕ حضرت ہارون سٕنٛدۍ تبرکات۔ کتھ منٛز؟ تہٕ یِمو تبرکاتن ہٕنٛز کیٛاہ اہمیت ٲس؟ تۄہہِ سپدِ ثٲبت قرآن کہِ نصہِ سۭتۍ کہِ یِم تبرکات منسلک تہٕ منسوب آسن بذاتِ اقدس محمد مصطفیٰ، تِمن کوتاہ تھزر تہٕ بجر چھُ یِمو تبرکاتو کھۄتہٕ یِم پرٛانٮ۪ن پیغمبرن ہٕنٛدۍ تبرکات موجود ٲسۍ۔ تہٕ تِم کیٛاہ کٲم ٲسۍ ہٮ۪وان یِمن تبرکاتن، تہٕ أسۍ کیٛاہ کٲم چھِ ہٮ۪وان یِمن تبرکاتن؟ ؤنِو انشاءاللہ، یہِ کرٕ بہٕ نٔیِس جمعس اندر بیان۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته أجمعين. تۄہہِ چھو پتہٕے کشتواڑس منٛز گوٚو راتھ زبردست حٲدثہٕ۔ گوٚو نا؟ اللہ تعالیٰ کٔرِن رحم۔ یہِ قوم کوتاہ چھُ خراب گوٚمُت، تُہۍ چھِو وٕچھان آیے دِن، سارنٕے چھُ برٛونٛہہ کنہِ حالات۔ ییٚتہِ کیٛاہ کوٚر اَسہِ؟ أسۍ چھِ اِنسٲنیتُک قتل کران پانے۔ چھا؟ اَتھ منٛز چھُنہٕ وۄپَر کانٛہہ۔ یِم تۄہہِ اوترٕ پٮ۪ٹھ بوٗزِوٕ ییٚتہِ حالات، مازٕکۍ حالات، کۄکرَن ہٕنٛدۍ حالات، دۄدٕکۍ حالات، ژامنہِ ہٕنٛدۍ حالات، بوٗزِوا؟ ییٚتہِ کیو لوٗکو کیٛاہ چھِ کھیٚمٕتۍ أسۍ؟ ممبرس پٮ۪ٹھ چھُس نہٕ بہٕ ہٮ۪کان بیانٕے کٔرِتھ، اَسہِ کیٛاہ کیٛاہ چھُکھ دیُتمُت وُنِس تام، کیٛاہ زہر چھُ۔ یِہوٚے وجہ چھُ کٔشیٖرِ منٛز کیٛازِ چھِ وٕنکٮ۪ن کینسر بٮ۪مٲرۍ، باقٕے بٮ۪مارِ زیادٕ۔ یہِ اِنسانیت سوز حرکات چھِ کٔرمٕژ اَسہِ پانَے۔ اَمیُک جُرم یافتہٕ چھِ أسۍ، چھا؟ اگر نہٕ اللہ تعالیٰ رحم کرِ۔ بہٕ کرٕ اَتھ مُتعلق کینٛہہ وضاحت تہِ کُنہِ ساتہٕ۔ مگر اَتھ برعکس کہِ وٕچھِو، راتھ آو واوٕ طوٗفان، روٗدٕ طوٗفان کَتہِ؟ تُہۍ وٕچھِو کۭتیٛاہ نفر گٔے غرقِ آب، وُنہِ چھِنہٕ 200 نفر کُنہِ نٔنی۔ اللہ تعالیٰ کٔرِن تِمن سارنٕے مغفرت، یِم تَتھ منٛز گٔے۔ یِم چھِنہٕ ہنٛگ تہٕ منٛگ یِم طوٗفان یِوان کینٛہہ، یوٚتام نہٕ قوم پننہِ مقدر نِش ڈلان چھُ، بۄن چھُ وسان، ظٲلِم چھُ بنان، تمہِ پتہٕ چھِ یِم طوٗفان یِوان، یِم واوٕ گرٛایہِ یِوان، معموٗلی جھلکہٕ یِوان، یکدم چھُ اتھ قوم کِس قومس ژھٕنان۔ پروردگار بچٲوِن تمہِ۔ پروردگار اَسہِ کر حفاظت، سانٮ۪ن اولادن کر حفاظت۔ منظور احمد میر ڈُلہٕ باغ، ممتازہ شبیر احمد، ممتازہ زوجہ شبیر احمد چولگام، نگہت یاسمین، پروردگار شفایہِ کاملہ، شفایہِ۔ بیٚیہِ چھِ یِم کینٛہہ درٛامٕتۍ، یِم منٛز فاطمہ زوجہ مرحوم حاجی غلام محمد بابا اپر صورہ، پروردگارا مغفرت کرُس، زوجہ حاجی عبدالاحد گِلو احمد نگر، مغفرت کرُس، عروبہ گلزار، أمِس تہِ کر مغفرت، والدہ محمد شفیع اتو، پوش کر پروردگارا، صدیق غفارا، أمِس تہِ کر مغفرت۔ بیٚیہِ چھُ التماس یِہُنٛد بوے معراج دیٖن بٹ نیو تھیٖد ہٲروَن چھُ بیمار، پروردگارا شفایہِ کاملہ، شفایہِ عاجلہ۔ بیٚیہِ چھُ عدالت عظمیٰ شرعی عبدالخالق برادر نسبتی، الحاج محمد مقبول ڈار، نذیر احمد قادری، نذیر احمد ڈار، بیٚیہِ چھُ یِمن دعایہِ مغفرت خٲطرٕ، پروردگار کریٖمہ یِمن کر مغفرت۔ غریقِ رحمت کرو ڈاکٹر علی محمد، ییٚمِس تہِ کر مغفرت۔ نوشہرہ، تۄہہِ تھٲینو سارنٕے سلامت۔ محمود اختر، أمِس گۄنٛڈ کنگن، پروردگارا شفا بخش۔ غلام نبی شاخ ساز، شفایہِ کاملہ۔ سید شوکت احمد شاہ نشاط، برین ہیمریج، پروردگارا شفایہِ کاملہ۔ اہلِ محمد شفیع بٹمالو، شفایہِ کاملہ۔ تۄہہِ تھٲینو سارنٕے سلامت۔ نمازِ پتہٕ کرو باقی دعا۔ ربنا تقبل منا۔